ٹاٹھیو بچو، اُمید چھُس کران تُہۍ ٲسِو سٲلِم صحت سلامت۔ آز پرو أسۍ کلاس 6تھ کشمیٖری تہٕ اَمیُک یُس ژوٗرِم چیپٹر چھُ ہوا، تَمِکۍ کرو أسۍ سوال جواب۔ تہٕ چلو شروٗع کرو تیٚلہِ۔ سوال نمبر 2 چھُ، جواب لیکھِو۔ یِم چھِ بۄنہٕ کَنہِ سوال، اَمِکۍ چھِ اَسہِ جواب لیکھٕنۍ۔ تہٕ سوال نمبر گۄڈٕنیُک یُس چھُ، سُہ چھُ، ہواہَس منٛز کُس کُس گیس چھُ موجوٗد آسان؟ اَمیُک جواب چھُ، ہواہَس منٛز چھِ آسان آکسیجن، نائٹروجن، کاربن ڈائی آکسائیڈ ہی اہم گیس موجوٗد۔ تہٕ سوال نمبر 2 چھُ، آکسیجن کیٛازِ چھُ سانہِ باپتھ ضروٗری؟ اَمیُک جواب چھُ، آکسیجن چھُ شوٗشَس منٛز خوٗنَس سۭتۍ رَلان تہٕ اَنٛگَس اَنٛگَس تام واتان۔ یہِ گیس چھُ سٲنِس جِسمَس وُشنیر غذا شرٛوپراونَس منٛز مدد کران۔ یِتھَے کٔنۍ یہِ گیس گژھِ اِنسان سٕنٛدِس بدنَس دۄہَے اَلہٕ پَلہٕ 1 کِلوگرام واتُن تہٕ گژھِ تازٕ تہِ شوٚد آسُن، لہذا چھُ آکسیجن سانہِ باپتھ سٮ۪ٹھاہ ضروٗری۔ أتھی سۭتۍ مۄکلیو سوال نمبر 2 تہٕ وۄنۍ چھُ سوال نمبر 3۔ سوال نمبر 3 چھُ، خٲلی جایہِ بٔرِو۔ خٲلی جاے چھِ، یِم چھِ اَسہِ بَرٕنۍ تہٕ پٮ۪ٹھٕ کَنۍ چھِ اَمِکۍ جواب دِتھ۔ گۄڈٕنیُک یُس چھُ، سُہ چھُ، ہواہَس چھُ طاقت تہِ، وزن تہِ۔ ہواہَس چھُ طاقت تہِ تہٕ وزن تہِ۔ تہٕ گۄڈٕنِکِس منٛز یہِ طاقت۔ یِتھَے کٔنۍ دوٚیِم یُس چھُ، سُہ چھُ، نائٹروجن چھُ سپدان کھاد بناونس منٛز تہِ استعمال۔ نائٹروجن چھُ سپدان کھاد بناونس منٛز تہِ استعمال۔ دوٚیمِس یی کھاد۔ تہٕ یِتھَے کٔنۍ ترٛیٚیِم یُس چھُ، ترٛیٚیِم چھُ، اَسہِ پَزِ اوٚنٛد پوٚک صاف تھاوُن۔ ترٛیٚیمِس یی اوٚنٛد پوٚک۔ یِتھَے کٔنۍ ژوٗرِم یُس چھُ، سُہ چھُ، ہواہَس منٛز چھِ لَژھِ ہٕنٛدۍ زٲوِلۍ پیٖنٛتۍ آسان۔ تہٕ ژوٗرِمِس یی پَتہٕ یہِ، گۄڈٕ یِیَس لَژھِ تہٕ یَتھ منٛز یِیَس پیٖنٛتۍ۔ یعنی ہواہَس منٛز چھِ لَژھِ ہٕنٛدۍ زٲوِلۍ پیٖنٛتۍ تہِ آسان۔ یِتھے سۭتۍ مۄکلیو سوال نمبر 3۔ تہٕ وۄنۍ چھُ سوال نمبر 4۔ سوال نمبر 4 چھُ، گۄڈٕ کَرو تھوڑا یہِ زوٗم۔ سوال نمبر یُس 4 چھُ، سُہ چھُ، الف خانَس منٛز درٕج لفظن ہٕنٛدۍ معنی ژھٲرِو، بے خانہٕ منٛز تہِ لیکھِو دُبارٕ۔ یعنی یورٕ چھُ الف خانہٕ تۄہہِ تہٕ ییٚمہِ چھُ بے خانہٕ، تہٕ الف خانہٕ ہٕنٛدۍ یِم معنی چھِ، تِم چھِ اَسہِ رَلاوٕنۍ۔ اَسہِ چھُ یہِ رَلومُت تہٕ تُہۍ وٕچھِو، گۄڈٕنیُک یُس چھُ، سُہ چھُ خۄش ہوا، تہٕ یہِ چھُ اَسہِ رَلومُت۔ اَمیُک معنی چھُ، یُس ہوا خۄش کران چھُ، تہٕ گۄڈٕنِکِس یی یِہُے، یعنی یُس ہوا خۄش کران چھُ۔ تہٕ یِتھَے کٔنۍ واو، یُس دوٚیِم چھُ، واو چھِ أسۍ وَنان، وُژھِ تہٕ زورٕ سان پَکُن وول ہوا۔ یُس وُژھِ تہٕ زورٕ سان پَکوُن وول ہوا چھُ آسان، تَتھ چھِ أسۍ وَنان واو۔ دوٚیمِس یی یہِ۔ تہٕ ترٛیٚیمِس ژھَٹھ۔ ژھَٹھ چھِ أسۍ وَنان، یعنی یُس ترٛیٚیِم چھُ ژھَٹھ، سرد تہٕ تیز ہوا۔ یِتھَے کٔنۍ ژوٗرِم واوٕ طوٗفان۔ واوٕ طوٗفان چھِ أسۍ وَنان زورٕ شورٕ سان پَکوُن وول ہوا۔ اَتھ چھِ أسۍ وَنان واوٕ طوٗفان۔ یِتھَے کٔنۍ یُس پوٗنٛژِم چھُ سٕسٕر۔ سٕسٕر چھِ أسۍ وَنان گرمَس منٛز ییٚلہِ نہٕ ہوا ڈَلہِ، اِنسانَس دَم ہیوٗ گژھِ، اَتھ چھِ أسۍ وَنان سٕسٕر۔ تہٕ یا پوٗنٛژمِس۔ تہٕ یِتھَے کٔنۍ شیٚیِم یُس چھُ اوٚنٛد پوٚک، یَتھ ماحولَس منٛز اِنسان روزان آسہِ، اَتھ چھِ أسۍ اوٚنٛد پوٚک وَنان، تہٕ یہِ شیٚیِمِس۔ تہٕ یِتھَے کٔنۍ سٔتِم، اَنٛگَس اَنٛگَس، یُس اَنٛگَس اَنٛگَس، یعنی پرٛٮ۪تھ تانَس یی سٔتمِس۔ أتھی سۭتۍ مۄکلیو یہِ سوال۔ یعنی سوال نمبر 4۔ تہٕ وۄنۍ پَکو أسۍ تھوڑا برٛونٛہہ کُنَتھ۔ تہٕ وۄنۍ چھِ سوال نمبر 5۔ سوال نمبر 5 چھِ، یِمَن موضوعن پٮ۪ٹھ لیکھِو 10 10 جملہٕ۔ یِم موضوع چھِ اَسہِ، یعنی اَکھ چھِ ہوا، بیٚیہِ چھِ کُلۍ کٔٹۍ، یِمَن پٮ۪ٹھ چھِ اَسہِ 10 10 جملہٕ لیکھٕنۍ۔ تہٕ گۄڈٕ یُس اَسہِ لیوٚکھمُت چھُ ہواہَس پٮ۪ٹھ، تہٕ گۄڈٕ پَرو أسۍ یِم 10 جملہٕ، یِم چھِ 10 کھۄتہٕ زیادَے تہِ۔ ہوا چھُ بے رنٛگ، بے مُشُک آسان۔ یہِ چھُ واریاہَن گیسَن ہُنٛد رَل۔ اَتھ منٛز چھِ نائٹروجن گیس، آکسیجن تہٕ کاربن ڈائی آکسائیڈ ہی اہم گیس موجود آسان۔ ہواہَس چھُ طاقت تہِ تہٕ وزن تہِ آسان۔ اَتھ ہواہَس منٛز چھِ لَژھِ ہٕنٛدۍ زٲوِلۍ پیٖنتۍ تہِ موجود آسان۔ اگر نہٕ ہوا آسہِ، زِنٛدٕ روزُن چھُ تیٚلہِ واریاہ مُشکِل۔ یِتھَے کٔنۍ بُتہٕ رٲژ چھِ أنٛدۍ أنٛدۍ ہوہُک اکھ غلاف، ہوہُک اکھ جُز یَتھ زَن آکسیجن وَنان چھِ، سُہ چھُ غذا شرٛپراونَس منٛز مدد کران، بیٚیہِ چھُ سٲنِس بدنَس وُشنیر تہِ دِوان۔ ہوا چھُ زُو زٲژَن ہٕنٛدِ باپتھ نہایت ضروٗری۔ رٮ۪تہٕ کالَس منٛز چھُ خۄشوُن ہوا آسان۔ تہٕ یِتھَے کٔنۍ چھُ اَسہِ تھوڑا یِمَن لیوٚکھمُت۔ آسان تہِ کُنہِ ساتہٕ چھُ ہوا سٮ۪ٹھاہ تیز آسان تہٕ تَمہِ ساتہٕ چھُ اَتھ طوٗفان وَنان۔ یعنی ییٚمہِ وِزِ ہوا تیز چھُ آسان، اَمہِ ساتہٕ چھِ أسۍ طوٗفان وَنان اَتھ۔ وَنٛدَس منٛز چھُ یہِ ہوا تُرُن آسان، تَمہِ ساتہٕ ییٚلہِ سرد آسہِ تہٕ آبٕچ مقدار آسٮ۪س زیادٕ، تَمہِ ساتہٕ چھُس وَنان ژھٹھ۔ ژھٹھ چھِ تَمہِ ساتہٕ وَنان، ییٚمہِ ساتہٕ سرد ہوا چھُ آسان۔ ہوا چھُ کانٛہہ چیٖز زالنَس اَندَر تہِ مدد کران۔ بیٚیہِ چھُ ہوہٕکۍ ذٔریعہٕ یہِ آواز اَکہِ جایہِ پٮ۪ٹھٕ بیٚیِس جایہِ واتان۔ أتھی سۭتۍ یُس اَمیُک دوٚیِم 10 جملہٕ چھِ اَسہِ لیکھمٕتۍ، یِم اَسہِ دوٚیِم 10 جملہٕ چھِ، سُہ چھِ لیکھمٕتۍ اَسہِ کُلۍ کٔٹۍ۔ سون اوٚنٛد پوٚک چھُ کُلیو تہٕ کَٹیو سۭتۍ شوٗبوُن تہٕ پاکیٖز۔ یِم چھِ موسم ڈَجہِ تھاونَس اَندَر پَنُن اَہَم رول ادا کران۔ کُلٮ۪ن نِش چھِ اَسہِ واریاہ ضروٗرتِ زِندگی حٲصِل کران، مثلاً کھیوٚن چیوٚن، ژِنہِ، دوا، کاغذ، لٔکٕر تہِ بیٚیہِ واریاہ چیٖز۔ یِم چھِ گرمس منٛز تازٕ ہوا تہِ شِہُل دِوان، ییٚمہِ کِنۍ گرمٕچ تَہہ کم گژھان چھِ۔ کُلۍ کٔٹۍ چھِ سانہِ بُترٲژ ہٕنٛدۍ شوٗب۔ اَسہِ چھِ مکان بناونس منٛز تہِ یِم کُلۍ سٮ۪ٹھاہ مدد کران۔ کُلۍ چھِ سڑکن ہٕنٛدۍ دٕہ تہِ صاف کران روزان، ییٚمہِ سۭتۍ بُترٲژ ہُنٛد فصل تہِ دارمدار تھاوان۔ کُلیو کَٹیو سۭتۍ چھُ روٗد تہِ پٮ۪وان تہٕ چھُ آب ذخیٖرن منٛز تہٕ آبُک مقدار برقرار روزان۔ ییٚتہِ أسۍ اَمہِ کہِ مدتہٕ سۭتۍ واریاہ چیٖز حٲصِل چھِ کران، مثلاً ندٕرۍ، سیٚکھ بیترِ۔ اَسہِ پَزَن زیادٕ زیادٕ کُلۍ رُوٕنۍ۔ تہٕ أتھی سۭتۍ چھُ وۄنۍ کوسچن نمبر 6 ییٚمہِ سبقُک، یعنی ٲخری سوال یُس چھُ، سُہ چھُ خٲلی جایہِ بٔرِو۔ مثال، اَنُن، اوٚن، اَنو، اَن۔ یِتھَے کٔنۍ کَرُن، اَتھ چھُ بَنومُت کوٚر، کَرو، کَر۔ وَنُن، ووٚن، وَنو، وَن۔ کھنُن، کھوٚن، کھنو، کھن۔ یِتھَے کٔنۍ رَنُن، روٚن، رَنو، رَن۔ زَرُن، زَرو، زَرو، زَر۔ تہٕ أتھی سۭتۍ مۄکلیو یہِ سبق، ییٚمہِ سبقٕکۍ سوال جواب۔ اِنشاء اللہ سَمکھو نیکسٹ ویٖڈیوَس منٛز۔ توٚتامَتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔